کبیرہ گۄناہ چھُنہٕ توبہٕ بغٲر گژھان معاف، اتھ چھُ توبہٕ کرُن۔ بیٚیہِ اگر کٲنٛسہِ ہُنٛد حق آسٮ۪س، کٲنٛسہِ آسٮ۪ن ژوٗنٛٹھۍ کُلہ کھیوٚمُت یا آسنس زٔمیٖن مرلہ کھیوٚمُت یا آسنس رۄپیس 10,000 کھیٚمٕتۍ، تٔمِس چھِس واپس کرٕنۍ۔ توبہٕ سۭتۍ گژھٮ۪س نہٕ کٲنٛسہِ ہٕنٛدۍ 10,000 حلال، نہ گژھٮ۪س زٔمیٖن مرلہٕ حلال، نہ گژھٮ۪س ژوٗنٛٹھۍ کُل، نہ گژھٮ۪س وِڑِ ماو، نہ گژھٮ۪س پھٮ۪ستہٕ ماو حلال۔ یہِ چھُس أمِس واپس کرُن۔ اگر کٲنٛسہِ آسن حق کھیوٚمُت، حقدارس چھُس حق واپس، حقدارس چھُس حق واپس کرُن۔ تہٕ بیٚیہِ چھُس توبہٕ کرُن۔ توبس چھِس ترٛےٚ شرط، مےٚ کُن تھٲیزیو توجہ۔ گۄڈٕنیُک شرط چھُس، أمِس چھُ کرُن رجوع الی اللہ، أمِس چھُ اللہ تعالیٰ سٕنٛدِس دربارس کُن رجوع کرُن تہٕ کرُن چھُس اعتراف تقصیر۔ کیٛاہ چھُس کرُن؟ اعتراف تقصیر۔ رجوع کرنہٕ پتہٕ، وضو کرنہٕ پتہٕ، نماز زٕ رکٲژ پرنہٕ پتہٕ چھُس اعتراف کرُن، ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنکونن۔ تہٕ امہِ پتہٕ چھُس کرُن مصمم ارادٕ۔ کیٛاہ چھُس کرُن؟ مصمم ارادٕ، آیندٕ گژھٕ نہٕ بہٕ اتھ گۄناہس قریب۔ بس یِمے چھِ توبٕکۍ شرائط۔ نہ چھُ گرِ لاگُن مولوی صٲب تہٕ نہ چھُ گرِ لاگُن پیٖر صٲب۔ یِم ترٛےٚ شرائط چھِس پوٗرٕ کرٕنۍ: رجوع الی اللہ، اعتراف تقصیر تہٕ مصمم ارادٕ۔ یہِ کر چھُس کرُن؟ یہِ گوٚژھ کرُن کُنُے زوٚن، بلکہِ گوٚژھ رٲژ ہٕنٛزِ انہِ